نو ہٲر تَے طوطہٕ بیٖٹھ أکِسٕے لانجے، دِل تھاو ڈانجے بالہٕ یارو، دِل تھاو ڈانجے بالہٕ یارو۔ أزیُک تام روٗدُم، أزکہِ پتہٕ روزٮ۪م نہٕ کینٛہہ۔ کیٛاہ ہاو دٔلیٖل؟ نہ روزٮ۪م نہ، چلمٕے نہ چٲنی دٔلیٖل۔ یتھ گرس چھِ زنانہِ ہٕنٛز ضروٗرت۔ بس۔ سۄ چھِ یتھ آز تہِ انٕنۍ، سۄ چھِ یتھ پگاہ تہِ انٕنۍ۔ بوٗزتھا؟ بہٕ اوسُس نا تی اوسُے بہٕ تہِ ونان، اِشارٕ اوسُے بہٕ ہاوان، بہٕ کیٛازِ اوسُے ژےٚ دپان دۄہے دۄہے یہِ بتہٕ نا کھٮ۪مہٕ بہٕ؟ اہن۔ وگرٕ کیٛاہ کرِ مۄہنی؟ پلو نہٕ پرٛٮ۪س، کانٛہہ چیٖز نہٕ، زنانہِ ورٲے نہ چھُنہٕ شوٗبٕے۔ شوٗبٕے چھُنہٕ، شوٗبٕے چھُنہٕ۔ بہٕ چھُس وۄنۍ دپان ژےٚ تہِ وٲژٕے وٲنٛس ہۄپٲرۍ۔ ہے، وٲنٛس وٲژ مےٚ تی نہ، بہٕ سا باقین شُرٮ۪ن پانہٕ تہِ چھُس پکان برونٛٹھ برونٛٹھ، پکان برونٛٹھ برونٛٹھ۔ مرنہٕ کِس کگارس پٮ۪ٹھ، مان ژٕ۔ وۄنۍ آو مےٚ لاسٹُک آیڈیا یِہوٚے خاندرٕے۔ اوا، اوا، خاندر چھُ ضروٗری۔ سُل تہٕ گٔر چھِ ژھٕنو کٔرِتھ۔ اہن اوا، نکھٕ پٮ۪ٹھ وسی بور۔ اہن، نکھٕ پٮ۪ٹھ وسن بور، چھُنا؟ اوا۔ یہِ حظ چھُ ضروٗری، یہِ چھُ ضروٗری، یہِ چھُ خاندر چھُ ضروٗری، ضروٗری۔ خاندر چھُ، یہِ چھا ضروٗری، یہِ چھا اہن تہٕ مگے ووٚنمُت پرٛانیو۔ تہٕ کر تہٕ تیٚلہِ کٲم لگے، لیکھ تتھ یہِ حساب کِتاب، لیکھ مسال۔ وَن سا، وَن سا۔ لیکھ سا لیٚدٕر۔ لیٚدٕر کٔژ؟ زٕ لِفاف۔ زٕ لِفاف۔ پھٮ۪کھ۔ پھٮ۪کھ۔ بٕڈٕ ٲل۔ بٕڈٕ ٲل۔ سبٕز ٲل۔ سبٕز ٲل۔ رۄنٛگ۔ رۄنٛگ۔ مرژٕوانٛگن۔ مرژٕوانٛگن۔ پھٮ۪کھ۔ پھٮ۪کھ۔ ییٚتہِ ترٛیٚیہِ لٹہِ آیہِ پھٮ۪کھٕے۔ نہ، تُل ییٚتہِ ژَٹہٕ بہٕ اَکہِ لٹہِ، وَن ژٕ۔ لیٚدٕر۔ لیٚدٕر۔ بٲدیان۔ بٲدیان۔ صوبہٕ صوبہٕ دان۔ رُہُن۔ کھنٛڈ۔ کھنٛڈ۔ گنٛڈٕ۔ چاے۔ دۄد۔ دۄد۔ پھاٹنٲوِتھ دۄد۔ پھاٹنٲوِتھ دۄد۔ اوم دۄد۔ اوم دۄد۔ زوم دۄد۔ زوم دۄد۔ آو، آو۔ آو۔ یہِ گوٚو آمُت۔ نہ، یہِ وٕچھ پتہٕ بہٕ تٔتتھٕے۔ میون چھُے وۄنۍ اکھ عرض۔ ہتو حُکُم کر، حُکُم کر۔ وٕچھ، ژٕ چھُکھ مےٚ أچھن ہُنٛد گاش۔ یوٗت کوٚرُتھ ژےٚ مےٚ ورٲے، مےٚ چھَنہٕ پَیی۔ کِہیٖنۍ نہٕ۔ وۄنۍ چھے میون یِہوٚے اکھ عرض کہِ کوٗر وٕچھزِ نہٕ کینٛہہ، مےٚ چھِ لٔڑکی وٕچھِتھ۔ کیٛازِ اَسہِ ووت سیکنڈ پٮ۪ٹھ یِکوَٹَے پران۔ اَسہِ چھِ اکھ أکِس سٕنٛز ماے محبت۔ أسۍ زانو اکھ أکِس۔ پرواے نہ کینٛہہ، مےٚ تہِ چھُ وٕچھِتھ چٲنی درٕے۔ رِشتس منٛز ناو کرنہٕ بہٕ۔ ہتو رِشتس ژھٕن بلاے، پگاہ پشتایکھ چٲنی درٕے، پتہٕ پشتایکھ۔ اَسہِ حظ چھُ محبت پانہٕ ؤنۍ۔ تٔمِس تہِ چھُ گرِکٮ۪ن پاے۔ اچھا کر کٲم، اکہِ دۄہ لاگہٕ بہٕ یِمن مٲنٛزِ اتھن مٲنٛز، ژورِ دۄہہِ کرٕ بہٕ چون خاندر۔ یہِ ہا اوسُس بہٕ پننِس خاندرس کران حساب۔ یہِ ہا ٹوٹھا تو گنجہِ بانا۔ مےٚ چھِ ستھ خاندر کٔرِتھ ژےٚ پتھ کُن۔ اہن دَڑے اکھ، ہتلہٕ وَن دَڑے اکھ۔ ترٛٹھ چھیا؟ دَڑے اکھ۔ کتہِ دَڑِ؟ کتھ گرس منٛز دَڑِ؟ کیٛاہ حظ ییٚتہِ کیٛاہ چھُ پرٕ؟ ییٚتہِ کیٛاہ چھُ پرٕ؟ کیٛاہ؟ ییٚتہِ سورُے پرے چھُ، ییٚتہِ چھُ کیٛاہ؟ نو، یژھان چھِ، سہن چھُ۔ تلہ مہربٲنی کر۔ وۄتھ، اگر یتھ گرس منٛز چھُے روزُن، یُس مےٚ مسالہٕ لیکھنوکھ، ین پھوٗرِ تور دبو دب، دبو دب۔ نو، اسہِ نیرِ پٔتمہِ، نو، ہُمِس دیٖزِ ہا گۄڈٕ 40 دۄہ برابر گژھنہٕ۔ کٔمۍ سُنٛد؟ نو، پرٛٲنۍ اکھے اوترَے۔ کٲلۍ کٮ۪تھ گژھِ نَس، نو، مےٚ تھوٚو تَمہِ نیکسٹ دۄہ خاندر۔ وۄتھ، ترٛٹھ چھے ژےٚ۔ مہ وَن زیادٕ سونٛچان۔ دَپان بہٕ کَتھ تاونَس لوٚگُس۔ ووٚتھ کیٛاہ سا سانہِ یِمَن پَجَن وَجَن دَس۔ وۄنۍ چھِ مےٚ یِمَے، یَتھ رٮ۪تَس چھِ یِمَے پَجہِ وَجہِ ژارنہِ۔ سیرِ کِس تھاوو، نہ، ؤرِ کِس تھاوو سیرِ وٲلِتھ۔ اَتھا ٹوٹھ۔ سامان اوٚنُے مےٚ سورُے، مگر ترٛٹھ وَسو یِتھِس۔ مگر اکھ چیٖز وَنے۔ کیٛاہ ہاو؟ یِمن ہمساین پرٛژھ نہٕ بہٕ کٲنٛسے تہِ، یہِ وَنے بہٕ برونٛٹھ کَنہِ صاف۔ کیٛاہ حظ یہِ؟ مُخبِری چھَنہ گٔمٕژ؟ نو، اَدٕ مُخبِری گٔے، وۄنۍ کیٛاہ؟ نو، ساتھ ناوٕے نہ۔ بس یو ترٛٹھ، تِمن چھُکھ ووٚنمُت، ہے، لٔڑکہٕ چھُ چٮ۪وان شراب۔ اکھ چیٖز چھُ مےٚ غلط ووٚنمُت۔ ترٛٹھ گژھٮ۪س وَسٕنۍ تَتھ ٲسَس۔ کیٛازِ؟ لٔڑکہٕ، نو، ژٕ کُس لٔڑکہٕ؟ نو، وۄنۍ مۄہنیو۔ ژَے 500 لٔڑکَن ہُنٛد مول چھُکھ۔ مۄہنیو۔ ژٕ کر لگے کٲم۔ یہِ ہسا یہِ ژٕ لگاو ؤرِ۔ شَڈ بناونو مےٚ۔ تو کیٛاہ، تَلو کیٛاہ دِمہٕ بوٚڑ مٲلِس، دِژ مےٚ خانٛدرَس پٮ۪ٹھ ؤرِ، ژورَن خانٛدرَن۔ ہاں؟ دِژ مےٚ مٲلِس کِس ژٕ وَن مےٚ اکھ چیٖز، تَلو ژٕ وَن مےٚ اکھ چیٖز۔ اَکہِ اَکہِ ؤری چھُ تَتھ اکھ اکھ خانٛدر کرناوان، اکھ اکھ سال کھیٛاوناوان، اَمہِ کھۄتہٕ کیٛاہ دِمے؟ نہ، مےٚ کر پانہٕ، بہٕ تہِ ہاو کرٕ ہا زنان۔ ترٛاو مےٚ یَلہٕ، ترٛاو مےٚ یَلہٕ، کھولُن یہِ ٹایگر آز۔ ہفتس ہفتس منٛز کھیٛاوناوان سال۔ ترٛٹھ وسی۔ ہاں؟ نہ، مےٚ کر، مےٚ ہاو، بہٕ ہاو کرٕ ہا خانٛدر۔ وَلہٕ بہٕ ہاو کرٕ، ژےٚ مےٚ زبان چھے دِژمٕژ، ژٕ اَژ اندر۔ پَکھ بہٕ یِمہٕ اوٗرۍ پانے، بہٕ مۄکلاو یہِ کامہِ پھیُر تہٕ بہٕ یِمہٕ اوٗرۍ۔ وَلہٕ۔ نیر لگے۔ گۄڈٕ گوٚو یہِ تہِ ٲخٕر زمان، پننِس خانٛدرس چھِ پٮ۪وان پانے ؤرِ دِنۍ۔ یہِ اوٚنُم تیٖل نا۔ ییٚتٮ۪ن گژھِ نہٕ یہِ روٗد ووٗد پیوٚن کینٛہہ، یہِ تھاوہون یِکُن۔ اے شاباش، بہٕ اَژَے اندر۔ ہتو۔ کیٛاہ؟ اے، وٕچھ ترٛٹھ۔ خانٛدرس پٮ۪ٹھٕے چھُکھ یِم کامہِ کران، تَلہٕ ہُم سِنٹیکس تُل ہوٚتٮ۪ن تھوٚد۔ جانور کوٚرنکھو۔ ٹٮ۪نٛٹ کَتھ منٛز دِمہٕ بہٕ؟ ٹٮ۪نٛٹ کَتھ منٛز دِمہٕ؟ اَسہِ کَتھ چھُ ٹٮ۪نٛٹ دیُن؟ ژٕ چھُکھ، بہٕ چھُکھ، مےٚ چھُ پۄپھ تہٕ ماس اکھ بیٚیہِ مام۔ ٹٮ۪نٛٹ گژھِ مےٚ آسُن پٔر خانٛدر۔ یِم وَٹ، یِم وَٹ، یہِ غلاظت وَٹ۔ بیٚیہِ، ہاں، اندر آ کر مِلو، اندر آ کر مِلو۔ آ، یِمو پرٛانیو تہِ کیٛاہ چھُ کَتھٕ کَرِمَژ، ہاں، دوٚپمُت چھُکھ، اَکھ تہٕ اَکھ گٔے کَہہ زَنان، واے۔ ترٛٹھ وسی، اَکھ تہٕ اَکھ گٔے کَہہ زَنان، تہٕ ژےٚ ہا منٛدچھٲیِتھ۔ ہتو بس، ژٕ منٛدچھوکھ مےٚ دۄہَے، ژےٚ چھُے دُیُن آسان پرٛٮ۪تھ کُنہِ خانٛدرَس پٮ۪ٹھ اوسُے ژےٚ دُیُن۔ نہ روز خۄش تہٕ خۄشحال، مٲلِس چھُے خانٛدر، ہاں، اَمہِ کھۄتہٕ کیٛاہ؟ خۄش ہے چھُس نہ۔ پنٛنیو أچھو چھُکھ وٕچھان، اورٕ لُکھ ترسان، تَلو کانٛہہ وٕچھتن مٲلۍ سُنٛد خانٛدر۔ اَدا ترٛٹھ پیٚیو، کُسُے چھُ یَژھان کٲنٛسہِ ما ہٲیِن؟ ژٕ کر کٲم، یہِ کارڈ ترٛٲیِتھ لگے۔ کٕمنو؟ یہِ شابان نِن ترٛٲیِتھ، گژھ۔ اچھا، شاباش۔ پھٹو پھٹ۔ تُل، تُل، یہِ کیٛاہ درٛاو سُہ؟ أژِو، أژِو، أنٛدرٕ کَنَے چھُس، أنٛدرٕ کَنَے چھُس۔ السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ وۄنۍ لگیو ؤنِتھ ماستٕریا۔ بس لگیو فِٹ۔ بہٕ آیاس یہِ کار ہٮ۪تھ نا، خانٛدر چھُ وۄنۍ تہٕ۔ مگر ژےٚ ہاو کوٚرُتھ توتہِ لۄکچہِ وُمرِ منٛزٕے۔ میٛانٮ۪ن گرِکٮ۪ن نا پَیی، اَسہِ چھُ لۄکُٹ نیٚچوٗ اَپارِ کَن، سُہ تہِ گوٚو 28 وُہُر اَپور تٔرِتھ۔ یہِ نا کوٚر لگے مےٚ، یہِ حظ چھُ اَسہِ ٹوٹھسٕے بیٛاکھ۔ سُہ تہِ مو؟ تۄہہِ ہُمایرا جانا اَتہِ لگاو مِٹھایہِ لِفاف أمِس کَلَس۔ وۄنۍ کٔژوٕ یِمو أسۍ؟ گۄڈٕنِکۍ دۄہ چھُ مےٚ یاد، ییٚلہِ بہٕ دَپنہِ آیَس کُس عزت کریاوٕ تۄہہِ، دَپیاوٕ اَصٕل کوٚرُن، بیٛاکھ کٔرٕن۔ تۄہہِ ٲسوٕ ضروٗرت گرس، وۄنۍ ییٚلہِ سٔتِم کٔرٕن، وۄنۍ چھُو لایان اورٕ کَلَس۔ او بے قدری، او بے قدری۔ یہِ چھا مکایا مِٹھایی؟ بِلکُل۔ ییٚتہِ تھٲیزیو قُلُف۔ بِلکُل۔ سٲری ووٚن ٹوٹھن، دوٚپُن خاص کر ؤنۍزِ تِمن سٲری۔ بہٕ تہِ ہو؟ سٲری، ژٕ تہِ، ژٕ تہِ۔ اچھا نیر، بہٕ ہا وَنہٕ اَپارِ کَن مٔمی۔ بہٕ دَپَس تِم آیی دَپنہِ وۄنۍ سٔتمِس خانٛدرَس۔ یِمن تہِ پرٛژھ، یِمن تہِ پرٛژھ، یِمن تہِ پرٛژھ۔ ٹوٹھ تھوٚکُس بہٕ۔ کیٛاہ کوٚرُتھ؟ یو، پرٛژھُم یِمن تہِ۔ اورٕ چھِ یہِ گام ژھٕنان تھۄکہٕ۔ یِم اَژِ ہن ڈنٛڈٕ ہٮ۪تھ، یِم کَرِ ہن سَمہٕ سوٚتُر اَسہِ أنٛدرٕ کَنہِ، مگر یہِ چھُکھ نہٕ چلان۔ کیٛاہ حظ یہِ؟ کیٛازِ؟ دٔلیٖل کیٛاہ؟ آہا، ترٛٹھ چھِ یَتھ، دَپان چھِ یِم برونٛٹھ کَنہِ، دَپان سَتھ زَنان کَرِ چٲنۍ أمۍ مٲلۍ۔ أمِس چھَنا مَندَچھ وَندَچھ کینٛہہ۔ ہتو یِمن بَنے نہٕ تہٕ سُہ کھوٚتو مےٚ، سُہ کھوٚتو مےٚ۔ نو، یِمن ہے وارٕ کار پننہِ زنان گرِ۔ اَدٕ یِمن بَنے اَکھٕے، مےٚ پوٗرے نہٕ اَکھ، مےٚ چھُ وۄنۍ کَرُن چھُم۔ ژےٚ پوری نہٕ گام۔ بہٕ وَنَے اَکھ چیٖز، ییٚلہِ بیٚیہِ پٔتۍ کِنۍ کَرن ژور کَتھٕ، اَمیُک مطلب گوٚو بہٕ چھُس صحیح وَتہِ پٮ۪ٹھ پَکان۔ صحیح وَتہِ پٮ۪ٹھ چھُکھ ژٕ پَکان، یُس قبرستان چھِ یہِ وَتھ گژھان۔ اَہَن حظ، ضروٗری کَتھ۔ ترٛٹھ ؤسنی، من چھوتھس۔ انتظام کیٛاہ کیٛاہ ہٮ۪کو، کوٚت واتنووُتھ، کیٛاہ دٔلیٖلا چھِ؟ نہ، بہٕ گوس سارنٕے دَپنہِ تہِ، یہِ گوٚوا دَپنہِ، یہِ گوٚو لٮ۪کہٕ تہٕ تھۄکہٕ کھیٚنۍ، مِٹھایہِ لِفاف ووت یَتھ أکِس جایہِ۔ اچھا، ٹھیٖک۔ لٮ۪کہٕ۔ ٹھیٖک، دَپ باقٕے چھُ سورُے ریڈی۔ نہ، باقٕے کیٛاہ ریڈی؟ تُل سا ٹھیٖک، یَتھ کَرو کٲم، اورٕ چھُ کُس تام پَکان، أسۍ کَرو کٲم، دَپٕنۍ تہِ مٲنٛزِ راتھ کُنی خٔزٕر خانٛدر۔ وۄتھ بہٕ ہاو نیرے، بہٕ ہاو تَرے اَپور۔ تُل، تُل، أمِس دَپ اَژ، أمِس دَپ اَژ۔ اَدٕ سا۔ السلام علیکم۔ وعلیکم السلام۔ عبدالغنی، ٹھیٖک چھُوا؟ اَصٕل پٲٹھۍ چھُوا؟ کیٛازِ بُلوو ژےٚ دۄیی دۄہہِ بیٚیہِ لگہِ؟ ژٕ وَن تہٕ مےٚ اَکھ چیٖز، خانٛدر چھُ۔ نو، وَن تہٕ، ژےٚ کَرنوسُے خانٛدر۔ اَہَن وۄنۍ، نو، تَنہٕ گٔے راتھ تہِ کیٛاہ وُتروسُے ژےٚ اَکھ خانٛدر، وۄنۍ چھے ژےٚ ہُمِس زَنانہِ 40 یِم کَرنَے۔ زیادٕ مہٕ منٛدچھاو، زیادٕ مہٕ منٛدچھاو، ترٛےٚ رٮ۪تھ گٔے چٲنی ترٛےٚ۔ ترٛےٚ رٮ۪تھ گٔے۔ وۄنۍ کیٛاہ چھُ مےٚ وَن، مےٚ کیٛاہ چھُ کَرُن، کیٛاہ چھُ؟ مےٚ وَن سا، ایسٹِمیٹ دِ مےٚ پانٛژَن ترٛامٮ۪ن۔ پانٛژَن ترٛامٮ۪ن ماز کیٛاہ سا لَگی ژےٚ؟ 5 کِلوٗ۔ ٹھیٖک۔ مگر مجبوٗری چھَنہٕ ماز اَنُن کینٛہہ۔ مےٚ چھِ کَسٲے جوڑا یار، تِمنٕے رَٹو زنٛگہٕ، پاچہِ خانٛدر کَرو۔ پاچَن پٮ۪ٹھ نِبیو؟ نو، نِبہِ کیٛازِ نہٕ؟ چلو، اَسہِ چھُ گُلۍ میٖٹھِس سۭتۍ، نو۔ نو، وۄنۍ ژےٚ چھُے گُلۍ میٖٹھِس سۭتۍ۔ اچھا، ٹھیٖک، وۄتھ تیٚلہِ کر۔ اَتہِ دی ہَکھ نہ خرچہ کینٛہہ، وۄنۍ گُپُن چھُ اَنُن۔ دِمَے۔ نو، وۄنۍ ہَکھُر چھُ، دان چھُ اَنُن۔ دان، نو، پَرُس تہِ ووٚنُتھ نا یی، دوٚپُتھ گۄڈٕ دان دَنَے، پَتہٕ درٛاے سۄ گٔب۔ تُلہِ دِمَے بہٕ زنٛگہٕ، بوٗزتھا؟ تُل سا، ٹھیٖک چھُ، نیر سا، روز ژٕ تہِ ریڈی، کر پَنُن یہِ ہسا سکھرا۔ تُل لَگَے۔